تو دِلہِ، لٔسِو بَلاے۔ اہن، ژٕ کوٚت اوسُکھ گوٚمُت؟ ژےٚ نَے مےٚ رٮ۪تَس ہووُتھ پانَے۔ مےٚ اوس یہِ أنٛدٕرۍ کِنۍ شک گوٚمُت، مےٚ دوٚپ، ژٕ ما چھُکھ موٗدمُت؟ اِنسانَس چھُنہ شک گژھان بدل بدل۔ مےٚ دوٚپ، خبر ژےٚ ما بَنے یہِ بدل زَنانہ کانٛہہ۔ دِلہِ، بہٕ کیٛاہ کَرٕ ہا ژےٚ بغٲر؟ مےٚ اوس یہِ چون زیتَس کرٛیٚہن مازَس، تو لَگہِ ہا دِلہِ۔ مےٚ ترٛووُکھ یَپٲرۍ پیالَس تہِ، وۄنۍ نہ ہٮ۪کو کِہیٖنۍ کٔرِتھ۔ ژٕے وَن تہٕ وۄنۍ کیٛاہ کَرو دِلہِ؟ تٔے جانہ، ژٕ کٕم کلام چھکھ یہِ لگہِ ہا بلاے کران؟ تٔے لاشے بچھا دوں گا لاشے، اگر اس چوکھٹ پر بارات آئی نا تو سب کو کاٹ ڈالوں گا۔ ژٕ کٕم کلام چھکھ یہِ کران؟ تلہ یِیِن کانٛہہ برونٛٹھ کُن۔ ییٚلہِ نہٕ کلہٕ گنڈُن تُلمس، ییٚلہِ نہٕ ڈل لیکس ژھُنُم، تیٚلہِ دٔپۍزِ نہٕ ژےٚ چھُے دیُل ناو۔ ژٕ کٕم کلام چھکھ یہِ کران؟ نَے مےٚ أنٛدرٕ خوٗنس گرٛٮ۪کھ لٔج یہِ بوٗزِتھ، یہِ ژےٚ چھُے پیالس تہِ ترٛوومُت، یے ژےٚ کرنی وۄنۍ نِکاح تہِ۔ کیٛاہ گوم، کیٛاہ گوم؟ مےٚ چھَنہٕ کَنَن لٔجمٕژ خبر۔ بہٕ گوٚوُس رٮ۪تَس کھنٛڈَس ہُکنَتھ، ژےٚ چھُتھ یورٕ نیوٗمُت سورُے کٔرِتھ۔ تَلہ یِیِن کانٛہہ برونٛٹھ کُن، ترٛوومَس نہٕ کَلہٕ گنٛڈُن ییٚتی پَتھر، تیٚلہِ دٔپۍزِ نہٕ ژےٚ چھُے دیُل ناو۔ تو دِلہِ، لَگہِ ہا ؤنِتھ وۄنۍ نہ وَندِ کِہیٖنۍ۔ مےٚ حظ چھُے مٲلِس تہِ وۄنۍ تٔمِس سۭتۍ خوشی کَرناونَس۔ وۄنۍ نہ ہٮ۪کَے بہٕ کِہیٖنۍ کٔرِتھ، بہٕ نہ ہٮ۪کَے مٲلۍ سٕنٛز کَتھ ٹٲلِتھ کینٛہہ۔ ژٕے وَن، بہٕ کیٛاہ وَنہٕ مٲلِس؟ بہٕ کُس بُتھ دِمہٕ تٔمِس؟ بہٕ کُس جواب وَنہٕ تٔمِس یِمَن کَتھَن؟ وۄنۍ اگرے سُہ آز بوزِ، سُہ گژھٮ۪م نہ ہارٹ فیل سُہ مول دِلہِ۔ مےٚ حظ چھُ پَتہ ژےٚ کیٛاہ چھُے أنٛدرٕ وٕنکٮ۪ن گژھان دِلہِ۔ لٔسِیا بَلاے۔ تۄہہِ جانا، کیٛاہ چھکھ ژٕ ونان؟ نَے بے چانہِ خٲطرٕ کر دُنیاہَس ڈاکھ، ژٕ کٕم کلام چھکھ یہِ کران؟ ژٕ کر کٲم، ژٕ روز ڈٔٹِتھ، باقٕے چھُ سہل۔ وٕچھِ، ادٕ ترٛووہے ژےٚ پیالس، ادٕ چھے ژےٚ مٲلِس ماجہِ ہٕنٛز خوشی۔ ژٕ مہ ہےٚ کانٛہہ ٹینشن، ییٚلہِ ژےٚ یوٗت چھُے باسان، پکھ ژٕ مےٚ سۭتۍ یپٲری۔ ژٕ کیٛازِ چھکھ ییٖتۍ غم ہٮ۪وان؟ ژٕ مہ ہےٚ کانٛہہ ٹینشن، ییٚلہِ تیوٗت تہِ گژھِ نا، ژٕ ہاے تھٲیزِ مےٚ کُن نظر۔ ہڑے جانا، یُسُے برونٛٹھ یی نا، سیٖدھے کلہٕ گنٛڈُر، یڑے شرٛاکھ تھاو بہٕ اتھس کٮ۪تھ، سیٖدھے کلہٕ گنٛڈُر پتھر۔ ہڑے اگر اس چوکھٹ پر بارات آئی نا، تو لاشے بچھا دوں گا لاشے۔ تو دِلہِ، لٔسِیا بَلاے، ژےٚ ووٚنُے مےٚ وۄنۍ نہ وَندی ژےٚ کِہیٖنۍ، ژٕ نہ ہیٚکَکھ کُنُے زوٚن کِہیٖنۍ کٔرِتھ۔ اہم نہ چھی ژےٚ گَرِکۍ ساتَس، نہ چھی کانٛہہ ساتَس۔ تَلہ ژٕ وَن مےٚ، ژٕ کیٛاہ کَرَکھ کُنے زٔنۍ لَگہِ ہا ؤنِتھ؟ تِمو یِنے مےٚ باسان ما دۄیہِ ترٛیٚیہِ دۄہہِ، تِمو نِنے نِکاح تہِ کٔرِتھ، پَتہٕ کیٛاہ ہیٚکَکھ کٔرِتھ؟ تَلہ وَن، بہٕ چھسے گَرِ آسان ژھۄپہٕ کٔرِتھ، بہٕ چھسے نہٕ ہٮ۪کان مٲلِس ماجہِ کِہیٖنۍ ؤنِتھ۔ بہٕ ما وَنہٕ تِمَن مےٚ چھُ یِتھ کٔنۍ وۄنۍ لٔڑکہٕ پَسنٛد؟ تِمو کوٚر مےٚ، تِمن دۄہن اوسُکھ ژٕ غٲبٕے۔ مےٚ دوٚپ، بہٕ وَنہٕ یِمن، مگر وَنہٕ ہاکھ کیٛاہ، ییٚلہِ نہٕ ژٕ نوٚنُے اوسُکھ کُنہِ۔ تۄہہِ جانا، نَے ژےٚ چھے چون غرض چھےٚ دیُل گوٚژھ مارُن، ہاے۔ تَلے تیٚلہِ وۄنۍ سیوٚدُے۔ وَلے اَن تیٚلہِ ہُتٮ۪ن کینٛہہ ژھٕن مےٚ دَبٕے مۄکلاے ٹٮ۪نشَنٕے۔ نَے ژٕ کیٛازِ چھَکھ بار بار یِم کَتھ کَران؟ ژےٚ ووٚنُے مےٚ، بہٕ ہاے کَرٕ چانہِ خٲطرٕ دُنیاہے ترٛاوٕ بہٕ چانہِ خٲطرٕ۔ وَنان کیٛاہ چھَکھ ژٕ؟ ژٕ روز صرف ڈٔٹِتھ، چٲنۍ کٲم چھِ صرف مےٚ سۭتۍ تھاوٕنۍ کَتھ جٲری، بَس چٲنۍ کٲم چھِ یِژٕے۔ وٕچھِ ہڑے، چانہِ خٲطرٕ ہاے کَرٕ بہٕ کینٛہہ تہِ۔ اگر ژٕ مےٚ اَصٕل پٲٹھۍ کَتھ وَتھ کَرٮ۪کھ نا، دَپٮ۪کھ تُلہٕ دِلیا کینٛہہ نہ چھُ پَرواے، بہٕ ہاو کَرٕ کوٗشِش، بہٕ ہاو کَرٕ۔ ژٕ چھَکھ دَپان صرف بہٕ چھَسے آسان أنٛدرٕ کَنۍ، بہٕ چھُسے مٲلِس ماجہِ، مےٚ کَرنی پَگاہ نِکاح۔ کَرٕ کیٛاہ بہٕ؟ نَے مےٚ ییٚتی ہارٹ فیل گژھ، نَے بہٕ ییٚتی شرٛاپہٕ وٕنۍ۔ بہٕ ہاے آیاوُس جوشہٕ سان، تَے مےٚ ناے کٔر یِمَن دۄن دۄہَن نیٚنٛدرٕے۔ بہٕ ہاے اوسُس فٲطِر زَن گوٚمُت، بہٕ اوسُس کَتھِ پٮ۪ٹھ کَتھِ رِکاڈ وَنان۔ گَرِکیو تہِ ہاے ووٚن، ژےٚ کُس تاوَن چھُے پیوٚمُت، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ ژٕ چھِ ہم ییٚتہِ دَپان چھِ ہم مےٚ کَرنے پَگاہ تام نِکاح۔ ژٕ روز ڈٔٹِتھ، باقٕے چھُ سہل، ژٕ تھاے مےٚ کُن دِلِس کُن نظر، ہڑے، دِلِس کُن تھاے ژٕ نظر۔ تو دِلیا لٔسِو ؤنِتھ، اورٕ آوٕے مےٚ ہیہَر باب، تَلو یُکُن ترٛاو نظر، ہڑو، سُہ چھُ یُکنُے پَکان، اگرے أمِس مےٚ کُن پیٚیہِ نظر تہٕ بہٕ آسو بہٕ پھسییَس تٔتھۍ سۭتۍ دِلیا۔ تو ییٚمِس کُن تہِ نظر، تو دِلیا، دِلیا۔ تَے جانا، مۄکھ ژےٚ ہاے آو دَن، ترٛاے ژٕ مےٚ جاے۔ تہٕ یہِ ہاے ژھٕنن بہٕ ییٚتی ذبح کٔرِتھ، مۄکلیو ہیہَر باب سُنٛد ٹٮ۪نشن۔ وۄنۍ چھُ سُہ أمۍ سُنٛد نیٚچوٗ، مہ ہےٚ ژٕ تٔمۍ سُنٛد تہِ کانٛہہ پرواے۔ ترٛاے ژٕ مےٚ جاے، وَلَے بہٕ ہاے کَرٕ أمِس سۭتۍ پانَے فیس ٹُو فیس کَتھ۔ ترٛاے ژٕ مےٚ جاے، یا أمۍ سٕنٛز جان، نَتہٕ میٛٲنۍ جان۔ ترٛاے ژٕ جاے ییٚتٮ۪ن۔ تو ژٕ کیٛاہ کران أمِس سۭتۍ؟ تو تیٚلہِ ہسا تاج ونان پوٚز، یِتھ کٔنۍ چھُ لڑکہٕ اکھ، تَلہ ژٕ ترٛاو مےٚ جاے۔ تو ژٕ کیٛاہ کرکھ گگڑ گونسلا؟ ژٕ کُس چھُکھ تیوٗت؟ یہِ چھِ میٲنۍ مرضی، یہِ ہاو چھِ مےٚ جان، یہِ چھِ مےٚ پنٕنۍ جان۔ ژٕ کٕمو ییٚتٮ۪ن کلام چھُکھ کران؟ تَلہ ژٕے ترٛاو مےٚ جاے، ژےٚ کڑے بہٕ یِم گونٛژھٕ وونٛژھٕ ییٚتٮ۪ن۔ نو کولہٕ، ژےٚ چھُے نا أمۍ مٲلۍ ماجہِ کٕہٕنۍ ادب دیُتمُت، کٕہٕنۍ صفت دیُتمُت؟ زِٹھِس سۭتۍ چھُے نہٕ کتھ کرنس تمیٖزٕے کولہٕ، بے ادبہٕ انسان۔ تو ژٕ ترٛاو مےٚ جاے، ژےٚ کرے بہٕ مٲلِس سۭتۍ کتھ کولہٕ۔ تو پاپا، یہِ کتٮ۪و زانن بہٕ، یہِ کُس چھُ؟ تو بہٕ ناو زانسٕے، تو ژٕ کیٛازِ چھُکھ أمِس چوب دِوان؟ تو پاپا، تو پاپا، مہ ترٛاو نہٕ یَلہٕ۔ کوئی پتھر سے نہ مارے میرے دیوانے کو، کوئی پتھر سے نہ مارے میرے دیوانے کو۔ اچھا، وَلہٕ بیٚنہِ، وات ژٕ آز غنیَس نِش۔ وَلہٕ آز مۄکلاو بہٕ سورُے، آز تارناوَے ژےٚ بہٕ تٔمِس غنیَس اَتھِ فِکرِ۔ بیٚیہِ اوسا دَپان غنی میٛٲنۍ کوٗر چھِ ہوٗر۔ وَلہٕ یہِ ژٕ گَرٕ آز، وَلہٕ ژٕ وَلہٕ۔ تَے تاجہِ، تَے تاجہِ، تیٚلہِ چھَکھا ژٕ پوٚز ٲسمٕژ وَنان؟ تَے تاجہِ، آزَے وٕچھ مےٚ أچھَن برٛونٛٹھ کَنہِ تہٕ سُہ لٔڑکہٕ تہٕ بیٚیہِ سۄ جانہٕ۔ تَے تاجہِ، مےٚ آیہِ پھٕٹی آز کوٚٹھی۔ آزَے باسیو مےٚ نہ ژٕ چھَکھ ٲسمٕژ پوٚز وَنان۔ آے مےٚ آے دوٚپ ژٕ چھَکھ اَپُز وَنان، مگر آزَے باسیوم ژٕ چھَکھ ٲسمٕژ پوٚز وَنان۔ آزَے وٕچھی سا مےٚ غنی کوٗر تٔمِس لٔڑکَس سۭتۍ۔ تَلَے ژٕ ترٛاو مےٚ جاے، ژٕ کَر تِمَن فون، نَتہٕ گژھو أسۍ توٗرۍ۔ تَے تاجہِ، مےٚ آیہِ پھٕٹی کوٚٹھ، مےٚ آیہِ چھُے وٕنکٮ۪ن أچھَن نار نیران۔ ژٕ پَکھ، ژٕ پَکھ وٕنکٮ۪ن توٗرۍ مےٚ باسان۔ پَکہِ، پَکہِ۔ تو حبیبہ، کیٛاہ گوم، کیٛاہ گوم؟ نہ وۄنۍ گژھِ یہِ زبان اوٗرۍ نینٛگلِتھ۔ نو ژٕ چھُکھ أکسٕے جایہِ پٮ۪ٹھ کتھ کران۔ تو ژےٚ تِمن گُپنن ہٕنٛدۍ پٲٹھۍ چھُے پوٚز درٛامُت آز کِنہٕ نو ژےٚ کیٛاہ دٔلیٖل چھے گٔمٕژ یۭژ؟ ییٚلہِ پٔتمہِ لٹہِ مےٚ ووٚنُے سُہ ہاو یِتھ پٲٹھۍ لڑکی، تیٚلہِ کوٚرُتھ نہٕ یقیٖن کینٛہہ۔ وۄنۍ ییٚلہِ پانہٕ پننیو أچھو سۭتۍ وٕچھُتھ نا، وۄنۍ کیٛاہ وٕنہِ چھے زیو درٛامٕژ پھٔٹِتھ؟ کیٛاہ گوم، کیٛاہ گوم؟ ہتاے تاجہِ، تیٚلہِ کیٛاہ چھے وَنان؟ مےٚ باسیو ژٕ چھَکھ وَنان تَمہِ دۄہ اَپُز۔ آ، آز وٕچھُم پنٛنیو أچھو برٛونٛٹھ کَنہِ۔ آ، وۄنۍ کیٛاہ، اَتھ منٛز ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ۔ آ، سُہ زَن نہٕ اوس تٔمِس سۭتۍ لَو کَران، سُہ زَن آسہِ ہا تٔمِس یِتھَے کٔنۍ۔ نہ، یِم شُرۍ چھِنَے پَران آسان اورٕ یورٕ۔ خبر کلاس میٹ ولاس میٹ ما اوسُس، تٔمۍ سٕے سۭتۍ ٲس کَتھ کَران، مےٚ باسیو بدل چیٖز۔ مگر تٔمۍ جانَن ووٚنُے تٔتنٕے کینٛہہ تامَتھ رِکاڈ۔ کینٛہہ تام کوئی پتھر سے نہ مارے میرے عاشق کو۔ تہٕ بہٕ گوس تٔتنٕے حٲران، مےٚ دوٚپ، یہِ چھُ مےٚ باسان پٔزی أمۍ سٕے سۭتۍ لَو ٲسمٕژ کران۔ تہٕ ژٕ پَکھ وٕنکٮ۪ن غنیَس نِش، اَسہِ چھُ غنیَس نِش گژھُن ضروٗری۔ ژٕ پَکہِ۔ تو حبیبہ، تو ما لاگ وۄنۍ پیش تابی کرٕنۍ۔ وۄنۍ ما چھُو تۄہہِ مۄہنوٮ۪ن تہِ دٮ۪ماغ آسان؟ کتھِ پٮ۪ٹھ چھُو دپان زنانن چھُنہٕ دٮ۪ماغٕے؟ ژےٚ تہِ چھُے نہٕ وۄنۍ دٮ۪ماغٕے۔ یا چھُ گۄڈٕ کنفرم کرُن۔ یہِ چھُنہ گۄڈٕ پتہ گٔژھ نہ آسٕنۍ پٔزی سُہ چھا تٔمِس سۭتۍ کِنہٕ نہ۔ آ، ہنٛگہٕ تہٕ منٛگَے کیٛاہ گژھکھ ژٕ غنیَس نِش؟ سُہ زَن اوس تِمن کانٛہہ رِشتہٕ دار وِشتہٕ دار۔ پتہٕ کیٛاہ گژھِ؟ گژھِ نہ بٔلۍ پرٛابلِم۔ کران چھُکھ یہِ بیکلٲزی۔ بوز یہِ ٹھنڈ دِلی سان بوز میٲنۍ کتھ۔ وٕچھ، صبرس چھےٚ کٲم، صبرس حبیبہ، ژےٚ چھُے وٕنکٮ۪ن مٮ۪نٛگن کھٔسِتھ، مےٚ چھِ چٲنۍ پتہ۔ وۄنۍ گژھِ نہٕ رگ وگ پھٹٕنۍ، باقٕے چھُ سہل۔ وٕچھ، اصل پٲٹھۍ بوز یورٕچ کتھ۔ أسۍ ہو کرو کٲم، أسۍ ہو کرو یہِ کنفرم، یہِ چھا تٔمِس سۭتۍ محبت کران کِنہٕ نہٕ؟ سُہ چھُ تِمن کانٛہہ رِشتہٕ دار وِشتہٕ دار۔ نو خبر کینٛہہ پَلو وَلو زَن نہٕ ٲسۍ گٔمٕتۍ اَننہِ۔ نو بروسہٕ تہِ کیٛاہ چھُ؟ مہ ہےٚ ژٕ، صبرس چھو کٲم، صبرس مہ ہےٚ ژٕ کانٛہہ ٹینشن۔ وَلو پرٛار پرٛار حبیبہ۔ تَے تاجہِ، ژٕ چھَکھ وَنان اورُک یورُک۔ تَلَے پارکہِ منٛز کَتہِ آسہِ ہَن تِم پَلو اَننہِ؟ تَلَے پارکہِ منٛز کٕم پَلو چھِ اَنان؟ تَلَے مےٚ سَمجھاو ژٕ۔ آے تٔمۍ نیوٗ بیٚیہِ سُہ رِکاڈ ؤنِتھ۔ دوٚپُن، کوئی پتھر سے نہ مارے میرے عاشق کو۔ تہٕ مےٚ آیاو سُہ ٹیوٗن تَتھ بوزنَس، بہٕ گٔیاس تٔتنٕے گُمسُم۔ تہٕ بیٚیہِ چھَکھ ژٕ وَنان، ژٕ پرٛار، ژٕ وۄتھ وٕنکٮ۪ن، أسۍ نیرو۔